السلام علیکم ورحمت اللہ. بچو آز پرو اس کلاس ارتباط اردو اس مزاق نو اک ٹاپک یمک عنوان چھ سیتا جی کی آوازاری شو پیج نمبر 37 اس پیٹھ. یہ سیتا جی کی آوازاری زن چھ اس سرو جہاں آباد لکھون ات مز چھ ہاونا آمد کہ سیتا جی کت پٹھ چھ کران پن تکلیف بیان کہ یم ساتان تم سن ہزبنڈ تم سن شوہر چھ اکس ورانس مز گژھُن گژھان تہٕ تمہِ ساتہٕ کیٛاہ کیٛاہ چھِ سیتا جی تَس وَنان تہٕ أسۍ پَرو اَتھ لیسنَس منٛز. ہمراہ اپنے بن کو مجھے ناتھ لے چلو ریکھا تمہارے چرنوں کی ہوں ساتھ لے چلو. بن چھُ وَنان وٲرانَس یا جنٛگلَس. ریکھا گٔے نِشینی, چرنو چرن گٔے کھۄڈ پاوُ. ریکھا چھِ وَنان لٔکیٖرَس تہِ تہٕ نِشینی تہِ. ہمراہ اپنے بن کو مجھے ناتھ لے چلو, یَتھ منٛز چھِ سیتا جی پنٛنِس شوہرَس وَنان, پنٛنِس ہَسبَنٛڈَس وَنان رام چندر جی یَس کہِ رام چندر جی اگر ہسا ژٕ وٲرانَس منٛز گژھکھ یا جنٛگلَس منٛز گژھکھ تہٕ مےٚ تہِ نہِ تہٕ پانَس سۭتۍ. ریکھا تُمہارے چرنو کی ہوں ساتھ لے چلو, بہٕ ہسا چھِ چانٮ۪ن کھۄرَن ہٕنٛز اَکھ نِشینی لٔکیٖر تہٕ مےٚ تہِ نہِ تہٕ سۭتۍ. نازُک ہے میرا شیٖشہ دِل ٹوٗٹ جایے گا, چھوٗٹا تُمہارا ساتھ تو جی چھوٗٹ جایے گا. یعنی سیتا جی چھِ وَنان رام چندر جی یَس کہِ میون دِل ہسا چھُ شیٖشِک پٲٹھۍ مُلایِم نازُک, اگر ہسا مےٚ ییٚتی ژٕ ترٛاوَکھ کُنی زٔنی تہٕ بَس میون دِل ہسا پھٕٹہِ. تہٕ چھوٗٹا تُمہارا ساتھ تو جی چھوٗٹ جایے گا, اگر ہسا ژٕ مےٚ ترٛاوَکھ کُنہِ زٔنۍ تہٕ تیٚلہِ ہسا ہٮ۪کہٕ نہٕ بہٕ زِندٕ روٗزِتھ کیٚنٛہہ. راتے نہٕ کَٹ سکیں گی اکیلے فِراک کی کٔڑیاں وہ جس نے جیلی ہو جیلی فِراک کی. یعنی بہٕ نَسا ہٮ۪کہٕ نہٕ ژےٚ وَرٲے زِندٕ روٗزِتھ کیٚنٛہہ, بہٕ ہٮ۪کہٕ نہٕ ژےٚ وَرٲے رات گُزٲرِتھ کیٚنٛہہ, چون جُدٲیی یُس زَن آسہِ سُہ ہٮ۪کہٕ نہٕ بہٕ برداشت کٔرِتھ کیٚنٛہہ. قِسمت نے جب سے باپ کے گھر سے کیا جُدا, سوامی مجھے نہٕ تم نے نظر سے کیا جُدا. سوامی کہتے ہیں شوہر کو. یعنی یَتھ منٛز چھِ سیتا جی وَنان رام چندر جی یَس پنٛنِس خانٛدارَس کہِ یَنہٕ پٮ۪ٹھ ہسا بہٕ مٲلۍ سٕنٛدِس گَرَس نِش درٛاے گَرٕ پٮ۪ٹھ درٛایَس, یعنی یَنہٕ پٮ۪ٹھ ہسا مےٚ میریج گٔے, یہِ چھِ وَنان سیتا جی کہِ یَنہٕ پٮ۪ٹھ سُہ تٔمِس خانٛدَر آو کَرنہٕ پنٛنِس مٲلۍ سُنٛد گَرٕ یَنہٕ پٮ۪ٹھ تٔمۍ ترٛوو, تہٕ تٔمۍ سٕنٛدۍ خانٛدار یُس زَن اَسہِ چھُ آسان رام چندر جی سۄ تٔمۍ تَنہٕ پٮ۪ٹھ ہسا چھِ ہمیشہٕ روٗزمٕژ خانٛدرٕ پَتہٕ پنٛنِس خانٛدار سٕے سۭتۍ. پُتلی کی طرح آنکھو مےٚ شام و سحر رہی, پہلوٗ مےٚ بَن کے صبر و شکیٖب جِگر رہی. شکیٖب کہتے ہیں برداشت کو. یعنی یِتھ پٲٹھۍ ہسا روٗزٕس بہٕ خانٛدرٕ پَتَن ہمیشہٕ پنٛنِس خانٛدارَس سۭتۍ, یہِ چھِ وَنان رام سیتا جی ییٚمۍ سُنٛد خانٛدار ییٚمۍ سٕنٛدِس خانٛدارَس اوس ناو رام چندر جی. یِتھ پٲٹھۍ ہسا أچھنٕے تَل ہسا روٗزٕس بہٕ راتَس تہِ دۄہَس تہِ صُبحَس تہِ شامَس تہِ, تہٕ اِسلیے ہسا چھِنہٕ مےٚ منٛز تیوٗت صبر کیٚنٛہہ, تیوٗت جِگر کیٚنٛہہ, تیوٗت برداشت کیٚنٛہہ کہِ بہٕ ہسا روزٕ پنٛنِس خانٛدارَس وَرٲے. دُکھ آج تک سہا نہٕ غمے اِنتِظار کانٛہہ, مُجھ پے کَرم رہا سِتمے روزگار کانٛہہ. سِتمے روزگار چھِ وَنان دُنیا کہِ زمانہٕ کہِ سختیاں. یعنی یُس ہسا دُکھ چھُ آسان, اِنتِظارُک دُکھ چھُ آسان, یُس مطلب سیتا جی زَن ٲس سۄ نَسا چھَنہٕ زٕہٕنۍ پنٛنِس خانٛدارَس نِش دوٗر روٗزمٕژ, تہٕ اِسلیے نَسا ہٮ۪کہِ ہے نہٕ سُہ اِنتِظارُک سُہ غم برداشت کٔرِتھ کِہیٖنۍ, تِکیٛازِ تٔمۍ اوس نہٕ زٕہٕنۍ پنٛنِس خانٛدارَس نِش دوٗر روٗزمٕژ, تٔمۍ اوس نہٕ سُہ زٕہٕنۍ سُہ دُکھ وٕچھمُت کیُتھ چھُ آسان. تہٕ مُجھ بے کَرم رہا سٔتمے روزگار کانٛہہ, یعنی زمانٕچ یِم سختی چھِ تِم ہسا روزٕ مےٚ نِش ہمیشہٕ دوٗر, یہِ چھِ وَنان سیتا جی. تہٕ اِسلیے ہسا چھَس نہٕ بہٕ مےٚ منٛز تیوٗت برداشت کہِ بہٕ ہٮ۪کہٕ کُنی زٔنی پَنُن زِندگی برداشت گُزٲرِتھ. ٹاٹا بَچو آز پَرو یُتُے, بِہِو رۄبَس حوال, اللہ حافِظ.